نمسکار۔ پروفائل فار پروجنی چھُ بوٗرنگ فاؤنڈیشنُک اکھ رضاکارانہٕ تہٕ منصوٗبہٕ بند پروگرام۔ امہِ پروگرام کہِ حوالہٕ چھِ سٲنۍ کوٗشِش یی زِ أسۍ کرہوکھ تِم دٲنِشور، تِم کلاکار، فنکار تہٕ گلوکار تِمن نوجوانن برونٛہہ کَنہِ پیش، یِم زن پگاہ سانہِ کلچرٕکۍ أنٛدرٕ نیٚبرٕ پاسدار بنن۔ امہِ پروگرامُک گۄڈٕنیُک DVD آو 7 دسمبر 2009 منٛز جوٚمہِ کِس KL Saigal ہالس منٛز پیش کرنہٕ۔ آز چھُ امی سلسلہٕ وار پروگرامُک بیٛاکھ DVD تۄہہِ برونٛٹھ کنہِ پیش خدمت۔ پروفائل فار پروجنی نمبر 2، پنڈت پریم ناتھ شاد۔ تُہنٛدٮ۪ن زرین خیالاتن ہُنٛد کرو أسۍ انتظار۔ شُکریہ۔ کٔشیٖرِ ہٕنٛز کتھ کران کرانٕے چھِ اِنسان سٕنٛدِس ذہنس منٛز جنتُک تصور وۄتلان۔ تہٕ اتھ تصورس سۭتۍ چھِ کٔشیٖرِ ہٕنٛدِ تمہِ خوٗبصوٗرتی ہٕنٛز شکل تہِ ذہنس منٛز یِوان، یۄس اتھ ظٲہری طور خوٗبصوٗرتی چھِ تہٕ یۄس بٲطنی طور تہِ کٔشیٖرِ پنٕنۍ خوٗبصوٗرتی موٗجوٗد چھِ۔ ظٲہری طور یۄس خوٗبصوٗرتی چھِ، سۄ چھِ ٲسۍتھٕے۔ تمِچ پذیرٲیی چھُ دُنیا کران۔ مگر یۄس اتھ بٲطنی خوٗبصوٗرتی چھِ، سۄ چھِ کٔشیٖرِ ہٕنٛدٮ۪ن تِمن خزیٖنن منٛز موٗجوٗد، یِمن خزیٖنن منٛز شٲعرن ہُنٛد کلام چھُ، موسیقارن ہُنٛد سوز و ساز چھُ، ہدایت کارن ہٕنٛز ہدایت کٲری چھِ تہٕ باقٕے فنکارن ہُنٛد تِم کارنامہٕ چھِ یِم وُنہِ تہِ تازٕ چھِ تہٕ یِمن پھیُر دِوان دِوان اِنسان پتھ کالس تام واتان چھُ۔ پرٛٮ۪تھ علاقہٕ چھُ خوٗبصوٗرت۔ مشرقس دِمو نظر تہٕ چھِ خوٗبصوٗرتی ہٕنٛدۍ انبار۔ مغربس دِمو نظر تہٕ چھُ اِنسان روٗزِتھ گژھان یہِ خوٗبصوٗرتی وٕچھِتھ۔ دٔچھِنۍ کھووٕرۍ پرٛٮ۪تھ طرفہٕ چھِ خوٗبصوٗرتی خوٗبصوٗرتی۔ مثال کے طور پر اگر أسۍ بڈگامٕچ خوٗبصوٗرتی بیٚہمو بیان کرنہِ تہٕ أسۍ وسو رٲیتھن جنگلو مٔنٛزۍ تہٕ واتو باضٲبطہٕ رٲیتھن کِس بازرس منٛز۔ اتھ قصبس منٛز چھُ دیوی ہُنٛد مندر، ییٚتہِ عقیدت مند گژھان چھِ، یِوان چھِ، بھگوانس تہٕ خۄدایس رٕژ رُک دعایہِ خٲر منٛگان چھِ۔ برونٛہہ پٔکِتھ ییٚلہِ أسۍ واتان چھِ أکِس ژُؤتِس پٮ۪ٹھ، کھووٕرۍ کِنۍ چھُ خان صٲبُن بوٚڑ استان۔ تہٕ اتھ استانس منٛز بانڈٕ جشنُک تصور چھُ فوراً ذہنس منٛز یِوان۔ امہِ پتہٕ چھُ بیٛاکھ ژُووٚت۔ اتھ ژُؤتِس پٮ۪ٹھ چھُ تارا چند بسمل سُنٛد کلام ذہنس منٛز یِوان۔ یہِ گوٚو کرٛیمشور گام۔ کرٛیمشورس دٔچھِنۍ کِنۍ چھُ نوٗر الدیٖن نوٗرانی سُنٛد استان درٛے گامس منٛز موٗجوٗد تہٕ اتی چھِ بانڈٕ پٲتھرٕچ دمٲلۍ سپدان۔ دمٲلۍ چھِ بانڈٕ پٲتھرُک اکھ صنف اکھ۔ کھووٕرۍ کِنۍ ترٛاوو نظر تہٕ چھُ پارنِوس منٛز حکیٖم صٲبٕنۍ طبابت ذہنس منٛز یِوان۔ ہنا پکو برونٛہہ تہٕ یی دٔچھِنۍ کِنۍ بانڈر پوٗر۔ پتہٕ یی کھووٕرۍ کِنۍ پایہِ بٔڑِس شٲعرٕ سٕنٛز قبر، صمد میٖرٕنۍ قبر یی بوزنہٕ۔ ہنا برونٛہہ پکو تہٕ یی ییٚچھِ کوٗٹھ، ییٚچھِ گام تہٕ ییٚچھِ گامس منٛز بانڈٕ محلہٕ خاص کٔرِتھ۔ ہنا برونٛہہ پکو تہٕ یِمو أسۍ برابر قٲضۍ باغس تام۔ قٲضۍ باغس چھُ پنُن بجر۔ اتہِ ٲس پننہِ وقتہٕ مِلہِ مِشہِ لُکھ روزان۔ آبٲدی ٲس مِلہِ مِشہِ۔ اتہِ اوس پایہِ بوٚڑ پنڈتا اکھ روزان، تس اوس ناو پنڈت سہز رام۔ قٲضۍ باغُک ناو چھُ اَوٕ کِنۍ تہِ سرس، تِکیازِ پرٛانٮ۪ن ایامن منٛز اوس اتہِ زنم ہیوٚتمُت أکۍ ڈیکہٕ بٔدۍ بُزرگن، یس سہز رام بٹ ناو اوس۔ أمِس ٲس جگت امبایہِ مہربٲنی کٔرمٕژ، أمِس اوس لڑکہٕ، تس اوس ناو گوپال بٹ۔ گوپال بٹ صٲبس زایہِ زٕ لڑکہٕ، اکھ اوس کِنہٕ بٹ تہٕ بیٛاکھ اوس سودرشن بٹ۔ دۄشوٕنی ہُنٛد گُتُر اوس، چناچہ یِم ٲسۍ اکی قبیٖلٕکۍ، یِمن اوس گُتُر پتہٕ سامنہٕ کۄشکس۔ سودرشن بٹ صٲبُن لڑکہٕ گوٚو پریم ناتھ بٹ۔ پیشہٕ کِنۍ اوس یہِ ٹیٖچر، بلکہِ چھُ وارٕ کارٕ حالے حیات۔ جگت امبا گژھٮ۪س رٕژر کرُن، یہِ گژھِ موٗجوٗد روزُن سٲنِس سماجس منٛز۔ أمِس چھُ تخلص شاکھ۔ یتھ بُزمٕرۍ چمنس قدمن کرِ ہے بوسہٕ بہار۔ ژھٮ۪نہٕ گٲمٕتۍ رلہٕ ہن، وُنہِ ما بڈشاہ زاوٕے کانٛہہ۔ کتہِ واتکھ میٲنِس ڈیرس، کتہِ معلوٗم کرکھ۔ یتھ شہرس منٛز چھُنہٕ زانان شادُن ناوٕے کانٛہہ۔ گٔرۍ گٔرۍ لفظ سجٲیِم شادو زبان نٮ۪نٛگلِتھ۔ رتہٕ میٖلہِ قلمہٕ لیٖکھِتھ کتھ کتھ کِتاب دِمے۔ شادٕ سُنٛد ماتامال چھُ أتھۍ بڈگٲمِس منٛز۔ یوٚتام میانہِ انفارمیشنُک تعلق چھُ، مےٚ چھُ باسان، أمۍ سُنٛد ماتامال چھُ اوسمُت بانڈٕرۍ پورٕ پٮ۪ٹھٕ درٛے گام بونہِ باغس تام۔ أمۍ سٕنٛزِ ماجہِ اوس ناو، مالنیُک ناو چھُس بہٕ وَنان، سُمُر دٮ۪نٛد۔ پریم ناتھ شاد نہِ شٲعری چھُس بہٕ پٔتمیو 20 ؤرِیو پٮ۪ٹھٕ زبردست مُتٲثِر کوٚرمُت۔ دراصل اوس یہِ مےٚ سۭتۍ یِہوٚے ژھایہِ گِتٮ۪ن گِنٛدان۔ عاشق معشوقی قصہ ہیوٗ اوس۔ یہِ اوس ریڈیو تہِ یِوان، ٹیلی ویژن تہِ یِوان، مگر مےٚ سۭتۍ اوس نہٕ أمِس زیادٕ اخلاص پٲدٕ گژھان۔ مےٚ باسیو ہمیشہِ، ییٚمہِ ساتہٕ أمۍ شعر کانٛہہ ووٚن پٔتمٮ۪ن 10-15 ؤرِین منٛز، مےٚ باسیو، یا چھُس بہٕ أمِس سرکہٕ کران، نتہٕ چھُ مے سرکہٕ کران۔ تِکیازِ زبان چھِ اَسہِ دۄنوٕنی ہِشی برابر رلان۔ مگر یہِ چھُ مےٚ نِش اکھ بدون الگ انسان اکھ، پننِس ورتاوس اندر، پننِس شعر بِہیویئرس اندر تہٕ پننِس سونچن ترٛاین اندر۔ شاد صاحب کو میں لمبے عرصے سے سنتا اور پڑھتا آیا ہوں۔ ایک مہتوپورن کوی، چنتک اور گیتاتمک سنویدن کے ساتھ، جنہوں نے لے اور چھند میں کشمیری کویتا کو جن جن تک پہنچایا اور اس میں وچار کا پٹ اور رومانیت کو ساتھ لے کر چلے اور کشمیری کویتا کے ایڈیم کو ان کا یوگ میں ریکھانکت کرتا ہوں اور سویم ایک کوی کے ناطے بھی مجھے انہیں بار بار سننا شاید اسی لیے اچھا لگتا ہے کہ جو ایڈیم انہوں نے چنا ہے، اس میں میں سویم نہیں لکھ سکا، جیسے چھند میں لکھتے ہیں۔ چھند کو ہندی کویتا بہت پہلے الوداع کر چکی ہے، اور اس چھند میں، غزل میں، گیت میں شاد صاحب نہ کیول اپنے سمے کی نبض پر ہاتھ رکھے ہوئے دکھتے ہیں۔ شاد صاحب ایسے شبدوں کا سنچین کرتے ہیں، چناؤ کرتے ہیں، جو شبد ان کے بھاووں کو، ان کے ابھیپرائے کو، ان کی ابھیویکتی کو عام سننے والے تک آرام سے پہنچاتی ہے اور اسے جھنجھوڑتی ہے۔ ییٚتہِ دوٗرِرس منٛز چھُ تٔمِس بیٛاکھ اکھ چیٖز تہِ گوٚمُت اگادِ، سُہ گوٚو جلاے وطنی ہُنٛد عذاب، گرٕ راوُن، پنٕنۍ میٚژ دوٗرٕنۍ۔ امیُک اندازٕ ہٮ۪کن عام انسان تہِ کٔرِتھ، مگر یُس ژکہِ شٲعر آسہِ، مزازُک شٲعر آسہِ، تٔمِس کیٛاہ آسہِ، تٔمۍ سٕنٛدٮ۪ن احساسن کیٛاہ گژھِ، تَمِچ اگر بہتریٖن مثال وٕچھُن آسہِ، مےٚ چھُ باسان ییٚتہِ جیٚمِس منٛز چھُ سُہ پریم ناتھ شاد۔ شاد چھُ پننٮ۪ن بہتریٖن لمحن منٛز کانٛہہ کتھ یا سپداو محض بیان کرنہٕ بجایہِ زندگی تہٕ زمانس نسبت پنُن فنکٲری ردِ عمل تخلیق کران۔ توے تہِ چھِ تسٕنٛز ذٲتی وۄندٕ باوتھ تہِ پرن بوزن وٲلِس پنُن ژِترُن پِترُن باسان تہٕ آنند عطا کرن واجیٚنۍ سۄ نٲدِر شادمٲنی آیِس تھاوان، یۄسہٕ حقیٖقی تخلیٖق کٲری ہُنٛد خاص الخاص دیُت ماننہٕ آمٕژ چھِ۔ شاد چھُ اکھ حُسن شِناس تہٕ لولہٕ موٚت شٲعر، اکھ توجہ طلب سخنور۔ یِہِنٛدۍ کینٛہہ غزلی اظہار تہٕ نظمی ورتاو چھِ ہمکال کٲشرِ شٲعری اکھ مۄلوُن لایق دیُت۔ رحمان راہی۔ شاد صٲبٕنۍ شٲعری یۄس بالخصوٗص 90 پتہٕ تِمو کٔر، تتھ منٛز چھِ راوَن تیُل چھُ تتھ منٛز، تتھ منٛز چھِ دگ، تتھ منٛز چھُ وٲراگ، تتھ منٛز چھُ پنُن گرٕ ترٛاوُن تہٕ گرٕ راوُن تہٕ پتہٕ أکِس صحراوس منٛز یُن، بالکل پریکٹیکلی اکھ وۄپر علاقہٕ، وۄپر جاے، تہٕ تتھ منٛز پتہٕ بسُن، تَمِکۍ تِم تمام تجرُبہٕ حٲصِل کرٕنۍ تہٕ تِم تجرُبہٕ حٲصِل کٔرِتھ پتہٕ تِمن اظہارٕچ زیب دِنۍ پننہِ پویٹری منٛز، پننہِ شٲعری منٛز۔ یہِ چھُ شاد صٲبن تِتھ کٔنۍ تہٕ تَمہِ خوٗبصوٗرت طریٖقہٕ ورتومُت کہِ اِنسان چھُنہٕ گژھان اَمہِ بغٲر روزان کینٛہہ کہِ اِنسان چھُ انتہٲیی جذبٲتی گژھان، اِموشنل گژھان چھُ اِنسان۔ پریم ناتھ شاد صٲب زانن بہٕ تنہٕ پٮ۪ٹھٕ ینہٕ بہٕ پانہٕ حٮ۪سہٕ پیوس۔ شاد صٲبٕنۍ ملٹی فیسیٹڈ پرسنیلٹی گٔیہِ ڈیولپ، امیُک ویستار لوٚگ میانٮ۪ن نظرن برونٛٹھ کنہِ۔ بحیثیت ہمسایہِ ٲسۍ أسۍ دۄن مُختٔلِف گامن منٛز روزان۔ 1 کلوٗمیٹر، 1.5 کلوٗمیٹر آسہِ ہے فٲصلہٕ سٲنِس گامس تہٕ یِہنٛدِس درمیان۔ بسا تہِ وۄستاد اوس یہِ بڑٕ مہرا ژُکہِ دار وۄستاد اوس، أمِس اوس غریٖبن سۭتۍ محبت، غریٖب بچن اوس گرِ پرناوان۔ تہٕ امہِ پتہٕ سپُد مےٚ بڑٕ شرف حٲصِل 1972 منٛز، ییٚمہِ وِزِ أسۍ بی ایڈ ٲسۍ کران تہٕ گورنمنٹ ٹیٖچرس کالیج سرینگرس منٛز، تتہِ بنووُکھ یہِ کلچرل ایکٹیویٹیزن ہُنٛد انچارج۔ تہٕ تتھ ؤریس ڈۄڈس ؤریس کوٚر أمۍ بڑٕ زبردست کلچرل موٗمٮ۪نٛٹس کرِ أمۍ کالجس منٛز، یتھ منٛز تمام انوالومنٹ ٲس تمام کشمیر پروونسٕچ۔ پریم ناتھ بٹ شاد زاو قٲضۍ باغ گامس منٛز سنہٕ 1934 عیسوی، یہِ سرکٲرۍ پٲٹھۍ أمِس درٕج چھُ زاسان۔ ڈسٹرکٹ بڈگٲمِس منٛز چھُ اکھ لۄکُٹ مۄکُٹ گام، تتھ چھُ ناو قٲضۍ باغ۔ یہِ قٲضۍ باغ چھُ پراپر بڈگامہِ پٮ۪ٹھٕ ژوڈرِ سڑکہِ پٮ۪ٹھ صرف 2 کلوٗمیٹر دوٗر۔ یہِ چھُ سڑکہِ پٮ۪ٹھ گام قٲضۍ باغ، تہٕ اَتی چھُس بہٕ زامُت۔ بہٕ چھُس اکھ، یہِ گرٕ اوس اکھ، مٲنِو تُہۍ، گرٛیٖسۍ گرَے، کیازِ اَسہِ اوس زٔمیٖن واریاہ، تہٕ زٔمیٖن واریاہ ٲسِتھ تہٕ اوس مےٚ، سٲنۍ پٔتِم بُزرگ، مول، بٕڈِبب، تِم ٲسۍ زٔمیٖندٲری کران تہٕ زٔمیٖنَس واتان، کاشتکٲری کران تہٕ پنُن ہاکھ بتہٕ کھٮ۪وان۔ یِم لٔگۍ ٹیٖچر، کتہِ کٔرٕکھ کٲم، سُہ موضوع یک طرف ترٲوِتھ گوٚو یہِ اتھ گامس منٛز پرٛتھان، بڑان، یوٚتام أمِس پنُن ذہن صاف گوٚو زِ پرنہٕ علاوٕ لیکھُن کیٛاہ گوٚو۔ أمۍ یُتھُے لیکھُن شروٗع کوٚر، أمِس کوٚر ڈٮ۪کس میوٗٹھ پایہِ بٔدۍ شٲعرن صمد میٖرن۔ میون ابتدٲیی یۄس زن تعلیٖم چھِ، سۄ گٔیہِ مِڈل سکوٗل یچھگامس منٛز پوٚر مےٚ، ٲٹھمہِ جمٲژ تام پوٚر مےٚ۔ تتہِ پٮ۪ٹھٕ گوس بہٕ بڈگوم۔ بڈگامہِ اوس اکھ مِڈل سکوٗل، مِڈل سکوٗل پتہٕ لوور ہاے سکوٗل بنیومُت، تہٕ لوور ہاے سکوٗل اوس تتہِ نو نوٕے بنیومُت، تہٕ دٔہِم جماعت ٲس نہٕ، میٹرک اوس نہٕ ہٮ۪کان تتہِ دِتھ، کیازِ ٹینتھ کلاس اوسُے نہٕ کُنہِ جایہِ، ہاے سکوٗل اوسُے نہٕ کُنہِ جایہِ۔ ہاے سکوٗل اوس صرف اکھ اوس ژارِ شریفس منٛز، بیٛاکھ اوس بیٖرواہس منٛز، یُس زن میانہِ گرٕ پٮ۪ٹھ، گامہٕ پٮ۪ٹھ کم از کم 20 کلوٗمیٹر دوٗر اوس، تہٕ میون تور میٹرکس پرنہِ گژھُن اوس نہٕ مُمکِن، وتہٕ آسہٕ نہٕ، سڑکہٕ آسہٕ نہٕ، تہٕ لہذا پوٚر مےٚ بڈگامی نٔیمہِ جمٲژ تام۔ تہٕ پتہٕ ییٚمہِ ساتہٕ مےٚ نٔیمہِ ہُنٛد امتحان دِنہٕ اوس، بہٕ ووٚتھُس ایم پی سکوٗل سرینگر، کوٚرُکھ اَسہِ امتحانُک سینٹر، تَتہِ چھُ مےٚ نٔیمہِ جمٲژ پاس کٔرِتھ دٔہمہِ کھوٚتُس، تہٕ دٔہمہِ پتہٕ اوس نہٕ مےٚ کُنہِ سکوٗلٕے، نہ ہیوٚک مےٚ شہر گٔژھِتھ پرنہِ، نہ ژار تہٕ نہ بیٖرو۔ تہٕ نتیٖجہٕ درٛاو یہِ کہِ مےٚ پیوٚو گری پرُن، تہٕ تَتہِ گوس بہٕ، اکھ ؤری گوٚو مےٚ ضایع۔ أکِس ؤریَس ہیوٚک نہٕ مےٚ امتحان میٹرک دِتھ کِہیٖنۍ، کیازِ پوٚرمُے ییٚلہِ نہٕ کینٛہہ۔ تہٕ پتہٕ کٔر مےٚ کٲم، دوٚیمہِ ؤری گوس بہٕ پتہٕ اَتہِ پٮ۪ٹھٕے ٹیوٗشنَس سپدن، یُس زن کم از کم 7 کلوٗمیٹر دوٗر اوس میانہِ گامہٕ پٮ۪ٹھ۔ تہٕ اَتہِ پوٚر مےٚ ماسٹر أکِس، سۄرگیہ گوپی ناتھ بان اوس اَتہِ، یُس سُے یوت اوس میٹرکس ہٮ۪کان پرنٲوِتھ سٲرسٕے علاقس منٛز۔ بیٚیہِ اوس نہٕ میٹرکس ہٮ۪کان پرنٲوِتھ کِہیٖنۍ، کیازِ سُہ اوس گریجویٹ ٹیٖچر۔ تہٕ تٔمۍ پرنووُس بہٕ دۄن ڈاین رٮ۪تن، تہٕ پتہٕ دیُت مےٚ امتحان تہٕ بہٕ گوس پاس میٹرکس۔ تہٕ میٹرک پتہٕ کٔر مےٚ کٲم، بہٕ گوس ایگریکلچر بیسک ٹریننگ ٲسۍ کرناوان شالمٲرٕ، تتہِ کوٚر مےٚ ڈۄڈس ؤریس ٹریننگ، تتہِ اوٚن مےٚ ڈپلوما، بہٕ گوس پاس۔ تمہِ پتہٕ لوٚگُس بہٕ ٹیٖچر، بحیثیت ایگریکلچر ٹیٖچر، تہٕ پوسٹنگ گٔیم ہایر سیکنڈری سکوٗل کٹھوعہ، گۄڈٕنِچ پوسٹنگ۔ پتہٕ اوسُس بہٕ 3 ؤرین تتہِ، 3 وٕہٕرۍ پتہٕ آس بہٕ بیٚیہِ واپس تہٕ اوسُس بہٕ ہایر سیکنڈری بڈگٲمِس منٛز 12 ؤرین۔ پتہٕ گوس بہٕ خان صٲبُن تبدیٖل 12 وٕہٕرۍ، تہٕ پتہٕ لاسٹس 90س تامَتھ اوسُس بہٕ ہیڈ ماسٹر مِڈل سکوٗل یشکوٗٹ، تتہِ پٮ۪ٹھ گٔے پتہٕ مایگریشن۔ بس ییٚمہِ ساتہٕ نیرنُک سما چھُ، اتھ منٛز وٕچھ أمِس زٕ گنٛگراہگی گژھان۔ ییٚمہِ ساتہٕ یہِ ژوٚلمُت تتہِ چھُ، سامان تُلِتھ، ووٚژھ چھُ یَلَے، گاو تہٕ ووٚژھ چھِ أکسٕے جایہِ۔ یہِ چھُ گامُک اکھ ٹپالہِ مظہرُک سِمبل، ووٚژھ رَٹُن، گاو الگ کَرٕنۍ تَتھ نِش، دۄد چٲوِتھ گاو أتی ترٛاوٕنۍ۔ یہِ سورُے اِنکَمپلیٖٹ ترٛٲوِتھ، یہِ گَرَے حوالہٕ کٔرِتھ، گَرٕ ویٹھٕے حوالہٕ، قُلُف کَتھ تھاوُن؟ ٹنٛگہٕ ٹنٛگہٕ بَر ووٚتھ، ہانکل دِتھ۔ وَرُش چھُ، ہانکل چھِ اَلان تہٕ وَرُش چھُنہٕ کُنہِ۔ یِم مظہرِ جلالٕکۍ یِم سِمبلز، یِم میٹافٲرٕس اَتھ منٛز أمۍ سٕنٛزِ شٲعری اَندَر 20 ؤرِیَن منٛز پٲدٕ گٔے، تِم میٹافٲرٕس چھِ بِلکُل بیوٚن اَکھ۔ اَتٮ۪تھ چھِ کلیٖدی زٕ میٹافر بَنان، زٕ سِمبل۔ اَکھ چھِ بَنان لایٹ، بیٛاکھ چھِ بَنان ڈارکنیس۔ لایٹ یُس أمِس روشنی ہُنٛد پیٖریڈ چھُ، سُہ چھُ گامَس منٛز۔ سُہ چھُ وُنہِ زِندٕ۔ تہٕ ییٚتٮ۪تھ یہِ درٛامُت چھُ تہٕ ییٚتٮ۪تھ بسان چھُ، ییٚتہِ نہٕ کٲنٛسہِ معلوٗم چھُ گرٕ کَتہِ چھُ شاد صٲبَس، سُہ ڈارٕک ایراہَس منٛز روزان۔ کُل گرٕچ گرٕ ویٹھ من صٲبُن تہٕ درٛاس۔ وٲنٛسہِ ہٕنٛز عرضا تٔتی ترٛٲوٕم تہٕ درٛاس، ترٛٲوٕم تہٕ درٛاس۔ لٔج أشِس ددراے جِگرس چاکھ گٔے۔ بایہِ وٲلِنج رتھ پنُن چٲوٕم تہٕ درٛاس، بایہِ وٲلِنج رتھ پنُن چٲوٕم تہٕ درٛاس۔ یُس زن یہِ "تہٕ درٛاس" نظم ییٚمیُک مےٚ تذکرٕ کوٚر، تتھ منٛز چھِ تِم سٲری موضوعات آمٕتۍ۔ تتھ منٛز چھِ گاو، تتھ منٛز چھُ ستہٕ زو ووٚژھ، تتھ منٛز چھِ ألشہِ کھٔج، یِم زن ٹوٹلی پیسٹورل کیریکٹر چھِ۔ یہِ چھِ اکھ بیٛاکھ یِہنٛدِس کلامس منٛز بار بار أسۍ وٕچھان چھِ، سٲرسٕے کلامس أسۍ سام ہٮ۪مو، تتہِ چھُ دوٚیِم اینگل یہِ۔ اکھ چھُ مایگریشنُک اینگل پننہِ آیہِ، مگر بیٛاکھ چھُ یہِ پیسٹورل ایٹیچوٗڈ تہٕ سُہ پیسٹورل یُس زن فضا چھِ یِہنٛدِس کلامس اندر، سۄ تہِ چھِ بڑٕ پاورفُل۔ گٲو ترٛٲوٕم نٲلۍ جعفری پوش ما، گٲو ترٛٲوٕم نٲلۍ جعفری پوش مال۔ ألشہِ کھٔج مۄٹھ اکھ ہۄچھی کھیوٕم تہٕ درٛاس۔ ألشہِ کھٔج مۄٹھ اکھ ہۄچھی کھیوٕم تہٕ درٛاس۔ اَتٮ۪تھ چھُ اِنسانَس دِلَس چاکھ وَسان کہِ گَرٕ کیٛاہ گوٚو، وطن کیٛاہ گوٚو، وطنٕچ خاک کیٛاہ گٔے۔ یِم سٲری چیٖز وٕچھِتھ چھُ مےٚ باسان وٕنکٮ۪ن کِس وقتَس منٛز یَتھ یِہِنٛدٮ۪ن پویمَن منٛز چھُ نَنان کٔشیٖرِ ہٕنٛز سیٲسی حالات، سمٲجی حالات، ییٚمہِ وقتہٕ زَن بٲے ہیٚتِن دُشمَن بَنٕنۍ۔ ییٚتٮ۪تھ زَن پَننُے ہمسایہِ گوٚو وۄپَر تیار۔ یِم سٲری چیٖز چھِ ییٚمۍ زَن کَلہٕ پھیُر ہور کُن، ییٚمہِ سۭتۍ کالہٕ ٲسۍ کھٮ۪وان چٮ۪وان، وۄتھان بیٚہان، صُبحن باسیو سُے بدلے، زَن نہٕ زانوٗنٕے۔ نارٕ بامبر بر ؤتھی ہانکل یلے۔ نارٕ بامبر بر ؤتھی ہانکل یلے۔ کُنٛز خبر کس تام مےٚ پُشرٲوٕم تہٕ درٛاس۔ کُنٛز خبر کس تام مےٚ پُشرٲوٕم تہٕ درٛاس۔ گُلۍ گٔنٛڈِتھ ٹھوکُر کُٹھِس ژونُم قدم۔ گُلۍ گٔنٛڈِتھ ٹھوکُر کُٹھِس ژونُم قدم۔ شِولِنٛگس دۄدٕ دار اکھ بٲوُم تہٕ درٛاس۔ شِولِنٛگس دۄدٕ دار اکھ بٲوُم تہٕ درٛاس۔ اگر محض أسۍ شاد صٲبنٮ۪ن شعرن سَمو، اگر أسۍ محض شاد صٲبنٮ۪ن کُنہِ مجموعہ کلامس أسۍ سام ہٮ۪تھ یِہِنٛدۍ کینٛہہ تِم نظمہٕ وٕچھو، یِمن نظمن منٛز یِہُنٛد وٲراگ نظرِ گژھان چھُ، یِہُنٛد راوَن تیُل نظرِ گژھان چھُ، اِنسان چھُ سیٚدِ سیوٚد سمجھان پریم ناتھ شاد کیٛاہ چھُ یژھان وَنُن، یہِ اوس کَتہِ، یہِ ووت کوٚت، تہٕ تَتھ دوران کٕم سفر کٔرۍ أمۍ اختیار، أمۍ کیٛاہ وُچھ، أمۍ لوٚب کیٛاہ تہٕ أمۍ روو کیٛاہ۔ شاہ اندر أنٛدرِم ۂٹِس ہانکل گٔیم۔ وۄچھِ منٛز پھیٚکہِ پیٚٹھی نظر ترٛٲوٕم تہٕ درٛاس۔ کوچہِ منٛز پھیٚکہِ پیٚٹھی۔ اتھ منٛز چھُ ناسٹیلجیا، اتھ منٛز چھُ درد۔ مےٚ چھُ باسان، یِہٕنٛز پویمہٕ پٔرِتھ ننہِ کہِ أکِس اِنسانَس کیٛاہ چھُ سپدان، ییٚمِس زَن پَنُن وطن پیٚیہِ بنٛد کوٚرُم نیٚٹیارِ منٛز ستہٕ زاو ووٚژھ۔ بنٛد کوٚرُم نیٚٹیارِ منٛز ستہٕ زاو ووٚژھ۔ میوٗٹھ کوٚرمس تہٕ ماے مٔشرٲوٕم تہٕ درٛاس۔ میوٗٹھ کوٚرمس ماے مٔشرٲوٕم تہٕ درٛاس۔ اکھ عجیٖب اِنٹٮ۪نسِٹی، اکھ عجیٖب شِدت یۄس دادِ چھِ، اکھ دگ یۄس اتھ منٛز چھِ۔ کیٛاہ تتھ کُس ناو دِمو؟ تتھ میلہِ ہے نہٕ امہِ کھۄتہٕ مےٚ باسان اظہارٕچ کٕہٕنۍ وتھ، یۄس وتھ تتھ شادن میلہِ۔ پریم ناتھ شاد بوٗزتون تُہۍ میانہِ انُمان۔ بہٕ نہ چھُس ادیٖب، نہ چھُس شٲعر۔ بہٕ یہِ چھُس تہِ چھُس سٮ۪ٹھاہ حقیٖر۔ مگر باسان چھُم پریم ناتھ شاد چھُ قٲضۍ باغ کِس تتھ آنگنس منٛز بٔڑِس بارٕ ڈوٗنۍ کُلِس سمان، یتھ کاغذی ڈوٗنۍ وسان چھِ۔ أمۍ سٕنٛز شٲعری چھِ، بوٗزتو تُہۍ، ڈوٗنۍ، یۄسہٕ زیرِ سۭتۍ پھُٹِتھ پنٕنۍ الگ الگ خانہٕ اسہِ برونٛہہ کنہِ تھاوان چھُ۔ تہِ زن گوٚو بجنُک خانہٕ الگ، مرثیُک خانہٕ الگ، نظمن ہُنٛد خانہٕ الگ، غزلن ہُنٛد خانہٕ الگ، تہٕ اتھ کُل ہُم مۄٹھ کٔرِتھ کُنُے خانہٕ، سُہ گوٚو پریم ناتھ شاد۔ سُہ چھُ پنُن أنٛدرِم عذاب، روحُک، نفسیاتُک عذاب بیان کران، مگر تتھ منٛز چھُ اکھ میچھر، اکھ أکِس سمکھنُک، اکھ أکِس نزدیٖک یِنُک، اکھ أکِس بیٚیہِ پانناونُک میچھر۔ یہِ چھُ ہاوان کہِ تٔمِس کوتاہ چھُ پننِس مضموٗنس علاوٕ پننِس طریٖقہ بیانس پٮ۪ٹھ، اظہارِ بیانس پٮ۪ٹھ تہِ پوٗرٕ کنٹرول۔ أمۍ لیوٗکھ گنپت صٲبس پٮ۪ٹھ تہِ، أمۍ لیوٗکھ شنکر بھگوانس پٮ۪ٹھ تہِ، أمۍ لیوٗکھ جگت امبایہِ پٮ۪ٹھ تہِ، یعنی کہ کانٛہہ پہلو، حالانکہ أمۍ لیوٗکھ سائیں باباہس پٮ۪ٹھ تہِ کٲفی۔ چھُس بہٕ پٲپی پردٕ کرتم سائیں ناتھ، سائیں ناتھ، چھُس بہٕ پٲپی پردٕ کر۔ پریم ناتھ شاد چھِ کٲشرِ زبٲنۍ ہٕنٛز، کٲشرِ ادبٕچ اکھ نٔو آواز۔ بُنیٲدی طور چھُ سُہ اکھ غزل گو، مگر تٔمۍ سٕنٛدِ آوازِ منٛز یِم واریاہ سۄر چھِ، تِم چھِ کٲشرِ زبٲنۍ ہٕنٛدۍ سیٚکہٕ تہٕ مُستند۔ कविता एक प्रश्नाकुल छटपटाहट पैदा करनी चाहिए और वो प्रश्नाकुल छटपटाहट जो है शाद साहब की कविता का केंद्रीय बिंब बनता है। ییٚمہِ ساتہٕ یہِ کلامہٕ لیکھان آسہِ، أمِس چھُ تَتھ شعوٗرَس منٛز کَتہِ نَس تانٮ۪تھ یہِ بِہِتھ کہِ یہِ گژھِ گٮ۪ونٕے، یہِ گژھِ ترنمَس منٛز پَرنُے۔ اس لیے چھِ أمۍ سٕنٛز لفظہٕ ژٲر یۄس زَن چھِ تہٕ تَمِچ شعرٕ ژٲر یۄس زَن چھِ، سُہ چھِ نغمہٕ شعرٕ ژٲر۔ اس لیے ہیٚکِو نہٕ تُہۍ وٕچھِتھ، شادَس چھُنہٕ کٕہٕنۍ مصرٕ یا کٕہٕنۍ تہِ، یہِ حظ یہِ شعر یَتھ منٛز نہٕ نغمہٕ وۄتلان۔ أمۍ سٕنٛدِس آلبمس منٛز چھِ واریاہ ساز تہٕ سۄر، مثلاً رسول میٖرٕنۍ آواز تہِ چھِ، اَتھ منٛز چھُ محموٗد گٲمیِن تہِ پوٚت آواز، اَتھ منٛز چھُ کرشن جوٗ رازدان سُنٛد تہِ لہجہٕ، اَتھ منٛز چھُ صمد میٖر سُنٛد طریٖقہٕ تہِ، یُس أمِس تقریٖباً ہم وطن چھُ، تَمے علاقُک، ییٚمہِ علاقہٕ منٛزٕ شاد صٲب وۄپدیو۔ مثلاً، مےٚ چھُ یاد أمۍ سُنٛد، ییٚمہِ ساتہٕ وَنان چھُ یہِ أکِس غزلہِ منٛز، دَپان، بہٕ نا کانٛہہ وۄپَر چھَسَے۔ لفظ چھُ بالکل سیوٚد تہٕ سادٕ، بہٕ نا کانٛہہ وۄپَر چھَسَے۔ مگر ییٚمہِ ساتہٕ أسۍ اَتھ نفسیٲتی طور اَکھ جٲیزٕ نِوان چھِ شٲعری ہُنٛد، باسان چھُ کیٛاہ تام دگ چھِ أنٛدرٕ شٲعرن محسوٗس کٔرمٕژ، اَمہِ پتہٕ چھُن یہِ ووٚنمُت۔ جوشل چھسے جوانی، یا ون تژر چھسے، لگیو بلاے قدمن، بہٕ نہ کانٛہہ وۄپر چھسے۔ سٔرۍ سٔرۍ سراب کۭتیاہ رٔچھمکھ خیالنٕے منٛز۔ ہولچی مُرتھ سراپا لولُک مژر چھسے۔ سونتچی وُپھل ہوا رنگ چھُ شٲعری منٛز لگ بگ سارنٕے صنفن پٮ۪ٹھ قلم تُلمُت۔ یتھ منٛز وژُن چھُ، یتھ منٛز غزل چھِ، یتھ منٛز نظم چھِ، یتھ منٛز رُبٲعی چھِ، یتھ منٛز مرثیہ چھُ، یتھ منٛز لیلا چھِ، یتھ منٛز یہِ ہسا یہِ ہیوٗمرس یِم زَن گٮ۪وُن چھُ، سُہ چھُ مےٚ لیوٗکھمُت۔ چھُ ساروی کھۄتہٕ چھُس بہٕ رومٲنی، یُس زَن مےٚ من پسنٛد یہِ صنف چھِ غزلٕچ، یہِ غزل چھُ مےٚ ساروی کھۄتہٕ پسنٛد صنف۔ تہٕ یہِ چھُ مےٚ واریاہ خۄش۔ ہسی مۄکھس مُدعی گٔنٛڈِتھ وٕچھان، ژٕ ما مےٚ کُن وٕچھکھ زانٛہہ تہِ خشمہٕ سان۔ چھُسے ہسی مۄکھس مُدعی گٔنٛڈِتھ وٕچھان، ژٕ ما مےٚ کُن وٕچھکھ زانٛہہ تہِ خشمہٕ سان۔ چھُسے ہسی مۄکھس۔ مولہٕ شٲعری تہِ کران۔ یہِ چھُ عشقیہ شٲعری تہِ کران۔ کانٛہہ صنفٕے چھُنہٕ سُہ یُس أمۍ ترٛوومُت چھُ۔ مگر یتھ منٛز پریم ناتھ شاد أسۍ ژھارون تہٕ پریم ناتھ شاد یی اسہِ اتھِ، یہِ کتٮ۪تھ چھُ؟ تتٮ۪تھ چھُ پریم ناتھ شاد۔ بھکتی شٲعری منٛز رٹون أسۍ یہِ۔ چانہِ انہٕ گرٛیکُے چھُم انتظار۔ شارکا ماتا چھُم نَے قرار۔ کیلاش وٲسی کاستم کھٲری، کیلاش وٲسی کاستم کھٲری، شنکر بوز میٲنۍ زٲری۔ پمپوش پادن لگ یوپٲری، پمپوش پادن لگ یوپٲری، شنکر بوز میٲنۍ زٲری۔ أمِس روٗز پرٛٮ۪تھ مذہبس منٛز سٮ۪ٹھاہ احترامٕچ جاے، تِکیازِ أمِس اوس پانہٕ اعتقاد باقٕے مذہبن پٮ۪ٹھ، باقٕے ملتن پٮ۪ٹھ، باقٕے کرٛانٮ۪ن تہٕ قبیٖلن پٮ۪ٹھ۔ مثلاً، ییٚمہِ ساتہٕ مےٚ أکِس دوستس أکِس محفلہِ منٛز ووٚن، دوٚپمس، شوقِ مولا شانِ عالم مصطفیٰ، عشق وۄلسُن حسنِ چم چم مصطفیٰ، معنہِ تخلیٖقُک مکرم مصطفیٰ، مالک و مختار، مختار اعظم مصطفیٰ۔ پتہٕ ییٚلہِ مےٚ تٔمِس ووٚن، اَمیُک آتھر چھُ بٹہٕ، تٔمۍ کوٚر اَتھن یِتھ کٔنۍ، دوٚپُن، یہِ آسہِ ہے نا قدیٖم زمانہٕ، سُہ چھُ أزیُک زمانہٕ۔ اچھا۔ سُہ چھُے بن تالاب بسان تہٕ کِتاب چھے یہِ۔ شاد صٲبن چھنہٕ صرف مرثیے یاژٕ لیچھمٕژ، بلکہِ چھِ أمۍ نظمہٕ، غزلہٕ لیچھمٕژ تہٕ چنانچہ أمۍ سٕنٛدٮ۪ن نظمن تہٕ غزلن چھُ ازکل انگریزی ٹرانسلیشن تہِ سپدان۔ مےٚ کرِ شاد صٲبنہِ تقریباً 50 پویمہٕ انگریزس منٛز ٹرانسلیٹ۔ یِم چھِ تِم نظمہٕ یا غزلہٕ یتھ سۭتۍ مایگریشن یتھ سۭتۍ واٹھ چھُ۔ پویمہٕ چھِ، اتھ منٛز چھِ اپروٗٹِڈنٮ۪س، اتھ منٛز چھُ pain of losing one's motherland۔ سُہ درد چھُ ییٚتٮ۪تھ زن انسان چھُ قٲیِل گژھان۔ بیٚیہِ یِم یِہنٛزٕ میٹافٲرس، یِم زن لینگویج منٛز سمبلز چھِ، تِم چھِ کٲفی بارس تہٕ ٹھیٖک۔ پویم ٹرانسلیٹ کرُن چھُ مےٚ باسان ناممکن، مگر انگریز پرن والٮ۪ن ہٕنٛدِ خٲطرٕ چھُ ضروٗری پٮ۪وان یہِ ٹرانسلیشن کرُن۔ یہِ چھُ بنان تیٚلہِ نیسسری ایٖوِل۔ انگریزۍ پٲٹھۍ یا بیٚیِس کُنہِ زبٲنۍ منٛز اگر زن یِہٕنٛز یا کٲنٛسہِ شٲعرٕ سٕنٛز پویم ٹرانسلیٹ گژھان چھےٚ، تتھ چھُنہٕ سۄ نزاکت روزان تتھ زبٲنۍ منٛز یتھ منٛز یہِ ٹرانسلیٹ یِوان کرنہٕ چھِ۔ مگر کیازِ کہِ انگریزۍ پرن وٲلِس گژھِ واتُن یہِ، یہِ چھُ ضروٗری بنان۔ اتھ چھُ پٮ۪وان وۄنۍ ٹرانسلیٹ کرن وٲلِس رژھِ ہنا کُنہِ جایہِ کنٹ چانٹ چھِ کرٕنۍ، تِم سمبل، سُہ مزاج چھُنہٕ روزان کٲشُر انگریزیس منٛز یُس زن آسُن گوٚژھ۔ اگر زن أسۍ کٲشرِ ادبُک یِم زن کینٛہہ بہتریٖن غزلہٕ چھِ وٕنکٮ۪س موٗجوٗد اَسہِ، تِمن ہُنٛد انتخاب کرو، ژٲر کرو، تتھ منٛز پٮ۪ن اَسہِ پریم ناتھ شاد صٲبنہِ غزلہٕ تہِ موٗجوٗد تھاوٕنۍ۔ یہِ چھِ امہِ خٲطرٕ سٮ۪ٹھاہ اہمیتٕچ کتھ، تِکیازِ پانہٕ شاد صٲب چھُنہٕ وٕنکٮ۪س کٔشیٖرِ ہٕنٛزِ میٚژِ پٮ۪ٹھ موٗجوٗد۔ یِژھٕ یِژھٕ کتھٕ، یِتھۍ یِتھۍ ساز، یِتھۍ یِتھۍ آلو چھِ پننہِ میٚژِ پٮ۪ٹھٕے ییٚلہِ بیٚہہِ، تتی پٮ۪ٹھ چھِ یِم کھسان ہیوٚر انسان سٕنٛزِ کایایہِ منٛز، تمہِ پتہٕ چھِ نیران۔ یہِ چھُ کٔشیٖرِ دوٗر، یہِ چھُ منٛزٕ چھِ واریاہ بال تہٕ پانٛژال دوٗر جلایہِ وطنی ہٕنٛدِس صوٗرتس منٛز پننہِ وطنُک، پننہِ مٲرۍ مندِ وطنُک وٲراگ وۄتلاوان، مگر تیوٗت کٔرِتھ صحیح سیٚکہٕ تہٕ پۄختہٕ کٲشرِ زبٲنۍ ہٕنٛز آواز تہِ بُلند کران۔ یِہٕنٛز کِتاب تہٕ یِہٕنٛز شٲعری ییٚمہِ ساتہٕ بہٕ سٹڈی کران چھُس، اَتھ منٛز چھِ مےٚ کٔشیٖر اصلی اوریجنل کٔشیٖر یۄس ٲس آسان، اصلی سۄ لبنہٕ یِوان۔ للہِ ہٕنٛز کٔشیٖر، نُنٛدٕ ریٚشِنۍ کٔشیٖر، کشب ریٚشِنۍ کٔشیٖر، یۄس ٲس کٔشیٖر اصلی، سۄ چھِ یِوان، تَتھ منٛز ٲس نہٕ ایفٲرٹ۔ سُہ اوس دٔریاو اکھ وسان، آبشار اکھ وسان، ایفٲرٹ ٲس نہٕ تَتھ منٛز۔ سُہ اوس پانے بنان کیٛاہ تام۔ سُہ چھُ اَتھ منٛز باسان۔ مثلاً، اَتہِ چھُ رسول اللہ صلی اللہ علیہ وسلم ذِکر نعتَس اندر۔ اَتہِ چھِ کرشن لیٖلا۔ ہر ہر گِردر ینہٕ پرزنووُم، کھۄنہِ للنووُم شامہٕ سندر۔ من سر پمپوش زن پھۄلرووُم، کھۄنہِ للنووُم شامہٕ سندر۔ حال حالٕے چھِ اکھ محفل منعقد سپدیمٕژ شاد صٲبنِسٕے گرس منٛز، ییٚتہِ نامور شٲعر ٲسۍ، ییٚتہِ واریاہ دوست ٲسۍ۔ تہٕ شاد صٲبن چھِ کینٛہہ کتھٕ پانے پانس متعلق بایمژ۔ یِمن کتھن منٛز چھِ اکھ بٔڑ کتھ یہِ تہِ زِ شاد صٲبس کِتھ پٲٹھۍ روٗد شاد تخلص، پریم ناتھ بٹ کِتھ پٲٹھۍ بنیو پریم ناتھ شاد۔ خبر کیٛاہ اوس مےٚ دٔلیٖل گٔمٕژ، بیکٲری ٲس ما، کیٛاہ اوس ما، تہٕ بہٕ اوسُس عٲجِزٕے آمُت تہٕ مےٚ تھوٚو عٲجزٕے۔ مگر مےٚ اوس پِتا جی تِمن دۄہن سۄرگواس، سُہ اوس زِندَے تِمن دۄہن، حالے حیات۔ تہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ بہٕ تٔمِس، سُہ اوس مےٚ وَنان کُنہِ ساتہٕ اَنان برٛونٛہہ کُن، تَلہ، کیٛاہ یہِ گٔنٛگراوان کیٛاہ اوسُکھ ژٕ وۄنۍ؟ بہٕ اوسُس بَتہٕ کھٮ۪وان تہِ گٔنٛگراوان، چاے چٮ۪وان تہِ گٔنٛگراوان، سُہ آو تنٛگ اَمہِ نِش۔ تہٕ دَپان اوسُم، تَلہ کیٛاہ چھُکھ ژٕ یہِ گٔنٛگراوان، یہِ کیٛاہ چھُکھ بٲتھ پَران؟ پَتہٕ اوسُس بہٕ بوزناوان، اوسُس کَڑان یہِ کاپی پیوٗنٛتھا تہٕ اوسُس بوزناوان۔ اَتھ اوسُس بہٕ وَنان عاجِز، دَپان، یہِ عاجِز کیٛاہ گوٚو؟ یہِ کیٛاہ چھُ؟ یہِ چھُ ناو، مےٚ دوٚپُس، یہِ چھُ مےٚ ناو تھوٚمُت، شٲعری ناو وَنان اَتھ، یہِ گوٚو عاجِز، قلمی ناو۔ دوٚپُن، ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ گوٚے اَتھ لایق، اَتھ عٲجِز کَمہِ چیٖزَن اوٚنُکھ ژٕ؟ أسۍ ہے خۄشحال بَتہٕ کھٮ۪وان وٲلۍ، زٔمیٖندار، زِراعت، چاروٲے، چاو رَچھان، سورُے اَسہِ اَصٕل پٲٹھۍ۔ ژےٚ عٲجِز اوٚنُکھ تہٕ ژٕ کٔمۍ اوٚنُکھ عٲجِز؟ عٲجِز وٲجِز چھُکھ نہٕ ژٕ کینٛہہ۔ تہٕ ژٕ روز سا خۄش، اَتھ مُخٲلِف گوٚو، ژٕ، یہِ ہسا یہِ، ژٕ سا شاد، عٲجزٕ بغٲر لیکھ ژٕ شاد۔ مےٚ دوٚپمَس، اَدٕ سا۔ دوٚپُن، نہ، پگہٕکۍ پٮ۪ٹھ یی نہٕ کُنہِ جایہِ بہٕ عٲجِز وٲجِز بوزَے، صرف لیکھ شاد۔ تہٕ تَمی ساتہٕ پٮ۪ٹھ لیوٚکھ مےٚ پَتہٕ شاد۔ یِمو چھُ تھیٹر تہِ کوٚرمُت تھوڑا بہت، گٮ۪وُن تہِ کوٚرمُت تھوڑا بہت۔ پتہٕ چھِ شٲعری یِمن ساروِیو کھۄتہٕ بوٚڑ اعزاز چھُ شٲعری منٛز یِمن یہِ حٲصِل کہِ پاپولیرٹی چھِ زبردست۔ کر صٲحِب پوشہِ ورشُن روشے سُہ یاریٖنا۔ کر صٲحِب پوشہِ ورشُن روشے سُہ یاریٖنا۔ دیٖنا مےٚ بالہِ درشُن چھُم اِنتظار ییٖنا۔ کرہس بہٕ پوشہِ ورشُن روشے سُہ یاریٖنا۔ دوٗرے چھُ جلوٕ ہاوان، حوٗرن چھُ تمبلاوان۔ دوٗرے چھُ جلوٕ ہاوان، حوٗرن چھُ تمبلاوان۔ وٕچھ ہے مےٚ دِل چھُ راوان، سُے دِل قرار ییٖشے سُہ یاریٖنا، روشے سُہ یاریٖنا۔ یِمن چھُ ٹایٹل سانگ یِمو بنوومُت۔ مٲج کٔشیٖر چھِ بیٛاکھ اَسہِ تَتہِ چینل اَکھ چلان سرینگرٕ۔ 40 کِلوٗمیٖٹرن یا 20 کِلوٗمیٖٹرن منٛز چھےٚ، مگر تَتھ تہِ چھُ ٹایٹل سانگ یِہُنٛدُے چلان۔ وٕچھ نیرس امرت چاوان، ما چھے آکھے ماجی آسان۔ بچھ وٕشنیرس دۄد چھے چاوان، موج چھکھ موجی آسان۔ بچھ وٕشنیرس دۄد چھے چاوان، موج چھکھ موجی آسان۔ ہو ہو کٔرِ کٔرِ کۄچھِ للناوان، موج چھکھ۔ بیٚیہِ چھِ سی ڈیٖز واریاہ گیٚومٕتۍ، منظوٗر شاہن گیومُت، گُلزارن گیومُت، یِم نا وٕنکیٚنٕکۍ جان گٮ۪وَن وٲلۍ، وحید جیلانی۔ تِمو تہِ گیومُت، وحید جیلانیَن تہِ گیومُت۔ لولٕچ اَکٕے نظر کر۔ لبہٕ ۂتۍ گۄلاب دِمہٕ لولٕچ اَکٕے نظر کر۔ لبہٕ ۂتۍ گۄلاب دِمہٕ، کر کم سوال کر ہم، لوٚت لوٚت جواب دِمہٕ یو، کر کم سوال کر ہم، لوٚت لوٚت جواب دِمہٕ یو، لولٕچ اَکٕے نظر کر۔ رومٲنی شٲعری یا لولہٕ شٲعری چھِ پننہِ جایہِ۔ لولہٕ شٲعری روٗز پتھ دورس منٛز چلان، تہٕ مگر أزکہِ دورُک تقاضہٕ چھُ بالکل کینٛہہ مُختٔلِف تہِ اَمہِ نِش۔ تہٕ تِمن تقاضن گۄڈ برنہٕ خٲطرٕ، تِمن تقاضن آبیٲری کرنہٕ خٲطرٕ یا تِم پتہٕ شٲعری ہٕنٛدِس قٲلبس منٛز اننہٕ خٲطرٕ اگر أسۍ ییٚتہِ نظرِ گژھان چھُ کانٛہہ، سُہ چھُ گژھان محض پریم ناتھ شاد۔ شادس منٛز چھِ تِم تمام چیٖز یِمو سۭتۍ سُہ بہتریٖن آپریشن ہیٚکہِ کٔرِتھ حالاتن، بہتریٖن کتھ ہیٚکہِ واتنٲیِتھ، سُہ منظر کشی ہیٚکہِ کٔرِتھ یُس نہٕ پرٛٮ۪تھ کانٛہہ اِنسان کٔرِتھ ہیٚکہِ کِہیٖنۍ۔ دٔپۍزٮ۪س دوٚپنَے ملال ترٛاوُن، اَسوُن گِنٛدوُن یاوُن چھُم۔ دٔپۍزٮ۪س دوٚپنَے ملال ترٛاوُن، اَسوُن گِنٛدوُن یاوُن چھُم۔ برٛم دِتھ شوٗبیا بُتھ بدلاوُن، اَسوُن گِنٛدوُن یاوُن چھُم۔ دٔپۍزٮ۪س دوٚپنَے ملال ترٛاوُن، اَسوُن گِنٛدوُن یاوُن چھُم۔ پریم ناتھ شادس چھِ لفظن پٮ۪ٹھ پٔزۍ پٲٹھۍ جودوٗیی تھپھ۔ أمۍ سٕنٛدۍ الفاظ چھِ سٮ۪ٹھاہ سیٚدۍ سادٕ، مگر یِمن سیٚدٮ۪ن سادن تہٕ ہلکہٕ الفاظن منٛز گوٚب موضوع ورتاوُن چھُ أمۍ سُنٛدُے یوت فن۔ ان کی ایک پہچان ایک ایسے رومانی اور ایسے ایک وچار اتیجنا پیدا کرنے والے کوی کے روپ میں آتی ہے، جو اس سنسار کو بہتر بنانے کی ایک للک لیے ہوئے ہیں، اور میں اس لیے ان کو بہت پسند کرتا ہوں۔ 1972 منٛز گٔے أسۍ شاد صٲب تہٕ بہٕ آل انڈیا ٹیورس ایم اے کالجہِ طرفہٕ، تہٕ مےٚ میوٗل اکھ موقعہٕ اکھ شاد صٲب بالکل نزدیٖکی سان وٕچھنس، کیازِ أسۍ ٲسۍ وۄتھان بیٚہان بوگی منٛز ٲسۍ أسۍ یِکوَٹہٕ تہٕ بالکل ٲسۍ سۭتۍ سۭتۍ۔ تہٕ سٮ۪ٹھاہ گوس بہٕ مُتٲثِر أمۍ سٕنٛدِ نِجی زِندگی سۭتۍ، أمۍ سٕنٛدیو عاداتو سۭتۍ، أمۍ سٕنٛدیو طور طریٖقو سۭتۍ۔ کم گُفتٲری ٲس أمِس منٛز تہٕ بیٚیہِ کوتاہ اوس حُسنِ سلوٗک أمِس۔ پُے پٔتۍ کِنۍ چھِ، یعنی میانہِ پُیہِ برونٛہہ یۄس مےٚ پٔتۍ کِنۍ پُے ٲس، تِمن تہٕ اسہِ درمیان اوس نہٕ خلا پٲدٕ گوٚمُت کینٛہہ۔ مگر وۄنۍ چھُ بوٚڈ بارٕ المیہ یہِ، سانہِ پُیہِ تہٕ نوجوان پُیہِ چھُ اکھ خلا پٲدٕ گوٚمُت۔ اسہِ چھُ اکھ أکِس درمیان بوٚڈ بارٕ کھاے پٲدٕ گٔمٕژ۔ سۄ کھاے چھِ یہِ، یہِ کینٛژھا سٲنۍ پُے لیکھان چھِ، تہِ چھُنہٕ تِمن تام واتان، تِکیازِ تِم چھِنہٕ ہٮ۪کان نستعلیق پٔرِتھ۔ یوٚتام سا نَوِ پُیہِ ہُنٛد تعلُق چھُ، مےٚ چھُ بَڑٕ افسوس سان پٮ۪وان یہِ وَنُن کہِ نٔو پُے سٲنۍ چھَنہٕ نستعلیق بالکل زانان کِہیٖنۍ، نہ چھُ سرکار کہِ طرفہٕ، نہ چھُ بیٚیہِ کُنہِ تنظیٖمہِ طرفہٕ اَتھ کانٛہہ وۄدباو لگان کہِ تِم گٔژھۍ نستعلیق پَرٕنۍ یا اُردو پَرٕنۍ۔ یِمن حالاتن منٛز اگر سون کلام، شٲعر سُنٛد کلام صرف نستعلیقس منٛزٕے یوت روٗد، تہٕ تیٚلہِ واتہِ نہٕ یہِ سانہِ نَوِ پُیہِ پٮ۪ٹھ کِہیٖنۍ۔ مگر اتھ چھُ دوا یہِ زِ یہِ کینٛژھا أسۍ لیکھو، وۄنۍ گژھِ یہِ دۄن لنٛگویجن منٛز، دۄن سکرپٹن منٛز آسُن، نستعلیق تہِ تہٕ دیوناگری تہِ۔ تیٚلی چھُ مُمکِن اتھ کھیہِ ما گژھِ کمی۔ کانٛہہ کانٛہہ نوجوان یُس اسہِ دوٗر چھُ، سُہ ما یژھِ سٲنۍ کتھ پرٕنۍ؟ شٲعرن ہُنٛد کلام ما ہیٚکہِ وٲتِتھ تٔمِس تام؟ کوٗشِش سٲنۍ گژھِ یِہے آسٕنۍ زِ یہِ کھاے کرہو أسۍ پوٗرٕ۔ یہِ کِتھ پٲٹھۍ گژھِ پوٗرٕ؟ تمہِ خٲطرٕ چھُ پریم ناتھ شاد پانہٕ تہِ ونان یتھ بٲتس منٛز۔ معصوم شُر چھُے کھۄنہِ للہٕ ناوُن، کتھ کرناوُن کٲشِرۍ پٲٹھۍ، خانہٕ مول سُلوُن منزلِس ترٛاوُن، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ۔ وطنی گُرِس سۭتۍ وۄدنی تھاوُن، قدمس قدمس برتس لول، لۄتہِ لۄتہِ زیٖر دِتھ برونٛہہ پکناوُن، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ۔ سُلہِ سُلہِ وۄتھنُک عادت تھاوُن، شانُک دیانُک دیُن چھُس باش۔ اسوٕنی بُتھِ گژھِ کھیاوُن تہٕ چاوُن، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ۔ لۄکٹِس سۭتۍ گژھِ لۄکٹُے لاگُن، کتھِ کتھِ سۭتۍ کرناوُن زان۔ گِنٛدنس گِنٛدنس منٛز ہیٚچھناوُن، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ۔ موسوٗم شُر چھُے کھۄنہِ للناوُن، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ۔ لوٚت لوٚت پانے کُنہِ گنٛگراوُن، کٲشِرِ لَیہِ منٛز کٲشِرِ بٲتھ۔ اورُک بوزُن تہٕ یورُک باوُن، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ، کٲشِرِ پٲٹھۍ ہو کٲشِرِ پٲٹھۍ، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ۔ یہِ چھُ خوابن ہُنٛد اسوُن تعبیٖر، کٲشُر نٲدِم تہٕ رسول میٖر۔ کٲشِرِ زیوِ چھُے مرتبہٕ کھارُن، کتھٕ کرناوُن کٲشِرِ پٲٹھۍ۔ مےٚ وُچھ دۄہَے، ڈیڈی ٲسۍ گنٛگراوان آسان تہٕ پَنُن یہِ کلام لیکھان۔ یہِ توٚر مےٚ پَتہٕ فِکرِ، یُتھُے بہٕ پرٛتھیوس، مےٚ آو سَمٕجھ کہِ یِم چھِ شٲعری کران۔ تہٕ مےٚ چھُ اکثر وُچھمُت ڈیڈی راتھ کیُتھ وۄتھان تہٕ گنٛگراوان آسان کیٛاہ تام تہٕ لیکھان آسان کیٛاہ تام۔ ویسے تہِ ٲسۍ یِم ییٚمہِ ساتہٕ تہِ پکان ٲسۍ گرس منٛز، گرٕ نٮ۪بر، یِم ٲسۍ آسان گنٛگراوان پانس سۭتۍ۔ یُتھُے مےٚ گۄڈٕنِچ حیرت ٲس، بہٕ آیَس، مےٚ دوٚپمَس، "ڈیڈی، تَلہٕ مہرا تُہۍ ؤنۍتو کانٛہہ لیٖلا بَنٲیتو تُہۍ، اَمہِ دۄہ چھِ ہیرژٕچ گۄڈٕنِچ دۄہ۔" یہِ بیوٗٹھ یِتھَے پٲٹھۍ تہٕ أمۍ ترٛوو اَسُن۔ دوٚپُن، "کیٛازِ؟" دوٚپمَس، "تُہۍ ؤنۍتو وۄنۍ لیٖلا کانٛہہ جان پَہَن بَنٲیتو اَتھ لیٖلا۔" پَتہٕ ؤنۍ أمۍ لیٖلا بَنٲو أمۍ اَکھ۔ سۄ لیٖلا، کیلاش وٲسی کاس تہٕ مےٚ خٲری، شنکر بوز میٲنۍ زٲری۔ پمپوش پادن لگیو پٲری، شنکر بوز میٲنۍ زٲری۔ أسۍ گٔے پٮ۪ٹھ سٮ۪ٹھاہ خۄش کہِ مےٚ بنیو یُتھ گرٕ کہِ یہِ، اَتہِ چھِ، بوٗزِو تُہۍ، سۄرگہٕ کھۄتہٕ تہِ، سۄرگس منٛز تہِ آسہِ نہٕ تِژھ جاے یِژھ مےٚ یَتھ گرس منٛز میٖج جاے۔ اوس یہِ یِہوٚے یہِ گنٛگرارَے کران تہٕ أتی آسان شۄنٛگِتھ، أتی وۄتھان تہٕ لیکھان۔ أمِس تہِ اوس گوٚو بار، پانٛژھ شےٚ بیٚنہِ آسٮ۪س، تَتھ سۭتۍ اوس یہِ فیس کران، بٕڈٕ ٲس مٲنٛز، تَتھ سۭتۍ اوس فیس کران، بَچَن سۭتۍ اوس فیس کران، زٔمیٖنَس سۭتۍ اوس کران فیس، نوکری پنٛنِس سۭتۍ اوس سٲرسٕے سۭتۍ کران۔ تہٕ یہِ تہِ اوس کران، یہِ اوس نہٕ یہِ ترٛاوان کینٛہہ۔ میرے داداجی ہیں جو پریم ناتھ شاد ایک شاعر ہیں، تو انہوں نے مطلب بچپن سے ہی مجھ میں ایک انٹرسٹ ڈیولپ کرنے کی کوشش کی ہے، جو یہ گھنگرارے what ever جو یہ کرتے ہیں، ان سے مجھے ایک انسپریشن ملتی ہے کہ مجھے کچھ بننا ہے آگے۔ میں چاہتی ہوں کہ ایسا گھر اور ایسا پریوار، مینلی میرے داداجی، ایسے گرینڈ پا سب کو ملے۔ یِہٕنٛزٕ کِتابہٕ چھِ، اکھ چھُ سروٕ شُہُل تہٕ بیٛاکھ کِتاب یادن ہُنٛد آدٕنۍ گام۔ مگر ییٚمہِ ساتہٕ أسۍ پریم ناتھ شادُن شعرٕ مجموعہٕ تُلان چھِ، یادن ہُنٛد آدن گام، اَتھ منٛز چھُ کٔشیٖرِ ہُنٛد سُے منظر، سُے ماحول، تِمے ژھایہِ، تِمے پوش، تِمے گُلاب، تِمے ویٖرِ، تِمے گام، گامٕکۍ تِم تمام تر جذبات تہٕ سُہ ماحول نظرِ گژھان، یَتھ منٛز پریم ناتھ شاد روٗدمُت چھُ۔ بیٚیہِ پھۄلن گُل شالمارس پٔتۍ پٲٹھۍ، بیٚیہِ پھۄلن گُل شالمارس پٔتۍ پٲٹھۍ۔ سۄرگوارس پرٛنٛگنہٕ پٲٹھۍ بر گژھن ؤتھۍ، سۄرگوارس پرٛٲنۍ پٲٹھۍ نالہٕ متہِ رٹہِ یار یار۔ بہٕ چھُس شاد صٲبنہِ کم گُفتٲری تہٕ بیٚیہِ حُسنِ خۄلقہٕ سۭتۍ سٮ۪ٹھاہ مُتٲثِر گوٚمُت۔ بھگوانَس چھُس یی کران آرادھنا کہِ أمۍ سٕنٛز رہبری گژھِ اَسہِ ہمیشہِ قٲیِم و دٲیِم روزٕنۍ، أمِس گژھِ بھگؤتی وٲنٛس تہٕ وُمبٕر دِنۍ، عزت تہٕ عہدٕ دیُن۔ شاد صٲبَس چھِ سانہِ تہِ دُعایہِ سۭتۍ۔ أسۍ یژھو زِ یِم گژھن وُنہِ واریاہَس کالَس اَسہِ منٛز روزٕنۍ، پَنُن یہِ سفر جٲری تھاوٕنۍ۔ مٲج بھگؤتی کٔرنَکھ رُت۔ پریم ناتھ شاد روزِ کٲشرِ زبٲنۍ ہٕنٛزِ شٲعری منٛز ضروٗر موٗجوٗد۔ از وَنُن ییٚمہِ گَرِ سُہ وُنہِ اَسہِ منٛز حالے حیات چھُ، شاید یہِ وُنکٮ۪س تٔمۍ ووٚنمُت چھُ، اَمہِ کھۄتہٕ بہتر تہِ وَنہِ۔ تَمہِ پَتہٕ تہِ ہٮ۪کہٕ بہٕ وُنکٮ۪س ؤنِتھ، یہِ تٔمۍ سُنٛد اَسہِ نِش برٛونٛہہ کَنہِ کلامہٕ چھُ، کہِ اَتھ چھِ اَمہِ کَتھِ ہٕنٛز سند کہِ یہِ روزِ کٲشرِ زبٲنۍ ہٕنٛدِس بہتریٖن ادبس منٛز محفوٗظ تہٕ معموٗر۔ أسۍ آسو زِندٕ یا نہ آسو، سانہِ کہانی ہٕنٛدۍ نِشانہٕ باقٕے روزن یا نہ روزن، مگر شٲعر روزِ پرٛٮ۪تھ حالتس منٛز پننہِ کلامہٕ سۭتۍ زِندٕ۔ یہِ چھِ پروجنی اکھ، یُس أسۍ قٲد کران چھِ یتھ پروگرامس اندر۔ یہِ چھِ أسۍ بنٛد تھاوان۔ وٕچھ، آیندٕ جنریشن تام ما واتن یِم سٲنۍ ژِہۍ، یِم ژِہۍ اَسہِ قٲد کٔرۍ وٕنکیٚنس عکسن پٮ۪ٹھ۔ ییٚمہِ محفلہِ ترٛوو سُہ اثرا اکھ دِلن پٮ۪ٹھ۔ سون گُدرُن یُس چھُ، سُہ آو باونہٕ ییٚمہِ محفلہِ سۭتۍ، اَسہِ کیٛاہ چھُ گوٚمُت، کیٛاہ چھُ سپدیومُت۔ مگر توپتہٕ تہِ شاد ہیٚکہِ نہٕ مایوٗس سپدِتھ، یِتھ کٔنۍ نہٕ أسۍ مایوٗس چھِ۔ تِکیٛازِ مایوٗسی چھُ میٲنِس مذہبس اندر کُفرس بیٛاکھ ناو۔ کُفر چھُ دراصل اِنکار، اِنکار کرُن رحمتس، اِنکار کرُن تسٕنٛدِس آسنس۔ کٲشُر ہیٚکہِ نہٕ تسٕنٛدِس آسنس اِنکار کٔرِتھٕے، اس لیے ہیٚکہِ نہٕ مایوٗس گٔژھِتھٕے۔ تِکیٛازِ ستی سر چھُ پزرُک سر۔ یہِ چھُ پزرُک دٔریاو، یہِ چھُ پزرُک اکھ جھیٖل اکھ، پزرُک اکھ آب اکھ۔ پزر روزِ پننہِ جایہِ، ست تہٕ پزر روزِ پننہِ جایہِ، صدق پزر روزِ پننہِ جایہِ۔ تہٕ یہِ رِوایت یۄس سٲنۍ چھِ، یہِ رِوایت اَمِکۍ پاسدار چھِ أسۍ۔ کوٗشِش چھِ ییٚمہِ پروگرامہٕ ذٔریعہٕ یہِ کہِ آیندٕ یِم نسل یِن، جنریشن یِن، تِم تہِ کرن پاسدٲری اَمِچ۔ کِتھ کٔنۍ کرن، کیٛاہ کرن، تِمن ہایہِ پنُن مُہِم پانے وَتھ۔ مگر للہِ ہُنٛد یہِ وَنُن، اَتھ پٮ۪ٹھ روزِ مےٚ دۄہے فخر تہٕ ایٖمان۔ أسی ٲسۍ، أسی آسو۔ ریٚشوارِ میانہِ پھیٖرِتھ بیٚیہِ سُے بہار یی نا۔ ریٚشوارِ میانہِ پھیٖرِتھ بیٚیہِ سُے بہار یی نا۔ ڈس بستہٕ چھُس خۄدایس، ڈس بستہٕ چھُس خۄدایس، اکھ دانہٕ آر یی نا۔ ریٚشوارِ میانہِ پھیٖرِتھ بیٚیہِ سُے بہار یی نا۔ لُکھ وُنہِ تہِ شاد زٲنِتھ شادس چھِ پرزناوان۔ لُکھ وُنہِ تہِ شاد زٲنِتھ شادس چھِ پرزناوان۔ کم کم صدم رٔچھِتھ چھِم باوَے ژےٚ وار یی نا۔ کم کم صدم رٔچھِتھ چھِم باوَے ژےٚ وار یی نا۔ ڈس بستہٕ چھُس خۄدایس، اکھ دانہٕ۔